أزکِس ویڈیوَس منٛز کَرو أسۍ تۄہہِ سۭتۍ میتھِ مازٕچ ریسِپی شِیر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ میتھِ ماز بناونہٕ باپتھ چھِ مےٚ یپٲرۍ کِنۍ ڈٔمبِنۍ پاکَس تہِ لٲجمٕژ۔ یپٲرۍ کِنٮ۪تھ تھاوٕ بہٕ یہِ أدرَک تہٕ گنٛڈٕ اکھ نِکرٲوِتھ۔ بہٕ کَرٕ تۄہہِ سۭتۍ میتھِ مازٕچ ریسِپی تہِ شِیر تہٕ سۭتی دِمو أزکِس ویڈیوَس منٛز خصوٗصاً تِمن وِورن ہٕنٛدٮ۪ن سوالن جواب، یِمو مستہٕ باپتھ سوال چھِ کٔرمٕتۍ۔ مگر گۄڈٕ کرو ریسِپی مُتعلق کتھ۔ چوٗنٛکہِ ڈٔمبِنۍ چھِ واریاہ صاف پٮ۪وان کَرٕنۍ تہٕ پتہٕ چھِ اَتھ زٕ ژور گرٛٮ۪کہٕ تہِ پٮ۪وان کھالنہِ تہٕ سُہ آب ہن چھِ پٮ۪وان اَتھ دٲرِتھ ژھٕنٕنۍ۔ تہٕ ٲخرس چھِ پٮ۪وان یہِ پتہٕ پاکس لاگٕنۍ، اَتھ چھُ پتہٕ نیران دۄد ہیوٗ رس کتھ۔ یتھ ویڈیوس منٛز چھُ مےٚ شارٹ کٹ کٔرِتھ تۄہہِ سۭتۍ شِیر کوٚرمُت۔ وۄنۍ گوٚو، یُس مےٚ ڈٔمنہِ یکھنہِ ہٕنٛز ویڈیو ٲس اپلوڈ کٔرمٕژ، تتھ منٛز چھُ مےٚ پوٗرٕ پٲٹھۍ ہوومُت زِ ڈٔمِنۍ کِتھ کٔنٮ۪تھ کرون صاف۔ سُہ ویڈیو چھُ کیٛاہ تام پٲٹھۍ فیس بُک پٮ۪ٹھ مےٚ ڈِلیٖٹ گٔمٕژ۔ وۄنۍ گوٚو، بہٕ کرن سُہ فیس بُکس پٮ۪ٹھ بیٚیہِ اپلوڈ، تتھ منٛز ہیٚکِو تُہۍ تفصیٖلن وٕچھِتھ زِ ڈٔمِنۍ کِتھ کٔنۍ چھِ پوٗرٕ پٲٹھۍ صاف کران، تاکہِ اتھ روزِ نہٕ مُشُک وُشُک کینٛہہ۔ تۄہہِ سۭتۍ کرٕ بہٕ بیٚیہِ تہِ کینٛہہ ٹِپٕس شِیر۔ وۄنۍ گوٚو، گۄڈٕنٮ۪تھ وٕچھو ڈٔمِنۍ چھا تیار گٔمٕژ۔ بِلکُل چھِ ڈٔمِنۍ اصٕل گٔمٕژ تیار۔ اتھ چھِ دۄد ہیوٗ رس قطرٕ درٛامُت۔ کٲفی پاک دیُت مےٚ اتھ۔ وۄنۍ چھَسن بہٕ یہِ تایہِ منٛز تھوٚد تُلان تہٕ یہِ ترٛاوَن بہٕ سیوٚدُے تختہٕ مۄنٛڈرِ پٮ۪ٹھٕے تہٕ أتھی کرٕ بہٕ اتھ لۄکُٹ لۄکُٹ۔ تُہۍ وٕچھتو، اتھ چھُ دۄد ہیوٗ رس قطرٕ درٛامُت۔ ییٚلہِ ڈٔمِنۍ پوٗرٕ پٲٹھۍ صاف چھِ گژھان، تَمہِ پتہٕ ییٚلہِ یہِ ڈٔمِنۍ چھِ پاکس لاگان تہٕ اتھ چھُ بِلکُل دۄد ہیوٗ رس قطرٕ نیران۔ یہِ رس قطرٕ ہٮ۪کو أسۍ اتھ میتھِ مازس منٛز استعمال تہِ کٔرِتھ۔ تُہۍ وٕچھتو ویڈیو دھیانہٕ سان تہٕ بیٚیہِ بوٗزتن تِم نُسخہٕ، یِمو مستہٕ باپتھ سوال چھِ کٔرمٕتۍ۔ نُسخہٕ وننہٕ برٛونٛہہ کرٕ بہٕ گۄڈٕ ییٚتٮ۪تھ تۄہہِ عرض زِ مےٚ پیوٚو اکھ کٲشُر لفظ یاد زِ نِکہٕ ناٹہٕ کرنہِ۔ تِم نِکہٕ ناٹہٕ کرنہِ لفظ چھُ آز کل غٲب گوٚمُت۔ آز کل چھُنہٕ یہِ لفظ کُنہِ بوزنَسٕے منٛز یِوان۔ یُس أسۍ یہِ میتھِ مازٕ باپتھ ڈٔمِنۍ چھِ کتراوان، أتھۍ چھِ وَنان نِکہٕ ناٹہٕ کرنہِ کٲشرِ زبٲنۍ منٛز۔ وۄنۍ بوٗزتن تِم نُسخہٕ، یِمن مستس والہٕ کھاہ چھِ لگان، یعنی کہِ مستس چھِ تِم کُلِکۍ پٲٹھۍ تِم شاخ ہی آسان درٛامٕتۍ تِہرِس۔ تۄہہِ چھِ اَنٕنۍ ہم وزن تُلسی کے پتے، بیٚیہِ چھِ اَنٕنۍ تۄہہِ آملہ پوڈر۔ وۄنۍ اگر ثوبوٗت ٲملہٕ تہِ أنِو، تیٚلہِ چھُو پیٖسٕنۍ۔ تُلسی کے پتے تہِ چھِ پیٖسٕنۍ، یِہٕنٛز پوڈر تہٕ بیٚیہِ ٲملہٕ پوڈر، یہِ گژھِ برابر ہم وزن آسٕنۍ۔ یعنی کہِ اگر 100 گرام أسۍ نِمو تُلسی کے پتے، 100 گرام چھِ اَسہِ نِنۍ ٲملہٕ پوڈر تہِ۔ یِم دۄنوَے پوڈر چھِ مِکس کٔرِتھ أکِس بٲتلہِ ہِنٛدِ منٛز تھاوٕنۍ۔ اَمہِ پتہٕ چھِ چمچہٕ زٕ ژور ترٛاوٕنۍ أکِس پٔتلَس منٛز، تَتھ منٛز چھِ ترٛاوٕنۍ تیٖژاہ آبہٕ ہن تہِ، ییٖژاہ اَتھ شرٛوپہِ۔ یہِ چھِ تھوڑا سا بویِل کَرُن، تَمہِ پَتہٕ چھِ یہِ مَستَس لَگاوُن۔ پوٗرٕ چھِ اَمہِ سۭتۍ مَستَس مٲلِش کَرٕنۍ۔ اگر تُہۍ شامنٕے کٔرِو تہٕ راتَس روزِ یہِ لٲگِتھ تہٕ صُبحَس چھٔلِو کَلہٕ۔ وۄنۍ کَرو گۄڈٕ ریسِپی مُتعلِق کَتھ تہٕ تَمہِ پَتہٕ وَنہٕ بہٕ تۄہہِ مٔزیٖد کینٛہہ نُسخہٕ۔ یَپٲرۍ کِنۍ لٲج مےٚ لیٚج گَگَس تہٕ اَتھ منٛز ترٛٲو مےٚ آبہٕ ہَن۔ اَتھ آبہٕ ہَنہِ منٛز چھِ مےٚ یہِ میتھِ ہَن لاگٕنۍ پاکَس تہٕ اَتھ میتھِ چھِ مےٚ اَکھ زٕ پھیٛارٕ کَڑنہِ، تاکہِ یہِ گژھِ نہٕ ٹیٚٹھ کینٛہہ۔ وۄنۍ گوٚو، وازٕ چھِ ترٛاوان میتھِ مازَس کَمٕے پَہَن میتھ، مےٚ ترٛٲو ییٚتٮ۪تھ زیادَے پَہَن۔ تُہۍ اگر یژھِو زِ تُہۍ ترٛٲیِو کَمٕے میتھِ رَژھِ ہنا اَتھ، یعنی کہِ میتھِ چمچہٕ اَکھ زٕ، تیٚلہِ چھِنہٕ ضروٗری آسان بویِل کَرٕنۍ کینٛہہ۔ وۄنۍ ییٚلہِ زیادٕ میتھ چھِ ترٛاوان، یہِ چھِ ہٮ۪کان ٹیٚٹھ گٔژھِتھ۔ کینٛہو مِنٹو پَتہٕ کھٔژ یَتھ وۄنۍ دوٚیِم گرٛکھ تہِ، اَکھ پھیٛار کٔڑ مےٚ اَتھ۔ وۄنۍ والَن بہٕ لیٚجہِ گَگہٕ پٮ۪ٹھٕ بۄن تہٕ میتھِ ہَن پھِر مےٚ بیٚکِس بانَس منٛز تہٕ چھٔلِتھ چھٔکِتھ چیٖرِتھ تھٲو مےٚ سُہ ٹوٗرِ پیالَس منٛز۔ یَپٲرۍ کِنۍ لٔج مےٚ یِہوٚے لیٚج بیٚیہِ گَگَس تہٕ اَتھ ترٛٲو مےٚ تیٖلہٕ ہَن۔ یَپٲرۍ کِنۍ آسہِ وۄنۍ تیٖل گوٚمُت تیار تہٕ مےٚ چھِ اَتھ تیٖلَس پٮ۪ٹھ یِم گَنٛڈٕ تہٕ أدرَک ترٛاوٕنۍ تہٕ یِم چھِ مےٚ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ، ییٖتِس کالَس یِم گَنٛڈٕ گولڈَن برٛاوُن گژھن۔ یِمَن گَنٛڈَن سۭتۍ کَرٕ بہٕ فرٛایِنٛگ دورانٕے کھڑا مصالہٕ ایڈ۔ میتھِ مازَس چھِ پٮ۪وان سٲری کھڑا مصالہٕ ترٛاوٕنۍ، یعنی کہِ سبٕز ٲلہٕ، دالچیٖن، رۄنٛگ، مرٕژ، بَجہِ ٲلہٕ زٕ ترٛےٚ، تیز پَتہٕ۔ علاوٕ چھُ اَتھ زیُر تہِ آسان ترٛاوُن۔ یِم مصالہٕ چھِ اَتھ آسان زیادَے پَہمَتھ ترٛاوٕنۍ۔ تُہۍ کۭژاہ ڈٔمِنۍ نِیِو، تَمے حِساب چھِ تۄہہِ مصالہٕ تہِ اَتھ ترٛاوٕنۍ۔ یِم کھڑا مصالہٕ کٔرۍ مےٚ اَصٕل پٲٹھۍ گَنٛڈَن سۭتۍ فرٛاے تہٕ اَمہِ پَتہٕ کٔر مےٚ اَتھ سۭتۍ ڈٔمِنۍ تہِ ایڈ۔ ڈٔمِنۍ کَرَن بہٕ اَصٕل پٲٹھۍ فرٛاے تہٕ سۭتی کَرٕ بہٕ اَتھ یہِ میتھِ ہَن تہِ ایڈ۔ اَمہِ پَتہٕ چھِ مےٚ یہِ میتھِ ہَن تہِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ کینٛہَن مِنٹَن۔ بہٕ کَرٕ یہِ کامہِ ہَن تہٕ تِم تہِ بوٗزتن نُسخہٕ، یِمَن مَس چھُ نیٖرِتھ ژَلان۔ تۄہہِ چھِ اَنُن سَندَل وُڈ تیٖل۔ اَمہِ پَتہٕ ہیٚکِو تُہۍ یہِ پنٛنہِ مَستہٕ حِسابَن استعمال کٔرِتھ، یعنی کہِ اگر 1 چمچہٕ نِمو سَندَل وُڈُک تیٖل، 3 چمچہٕ چھِ اَتھ منٛز لیمن جوٗس ایڈ کَرُن۔ تہٕ اَمہِ سۭتۍ چھِ مَستَس خوٗب مساج دِنۍ، موٗلَس تام گژھِ واتُن برابر۔ تۄہہِ گژھِ مَس نیٖرِتھ ژَلنٕچ شِکایت دوٗر۔ تہٕ وۄنۍ کَرٕ بہٕ ریسپی مُتعلِق گۄڈٕ کَتھ۔ ییٚتٮ۪ن چھِ مےٚ وۄنۍ باقٕے مصالہٕ یَتھ ایڈ کَرٕنۍ۔ گۄڈٕنٮ۪تھ ترٛوو مےٚ اَتھ نوٗن تہٕ اَمہِ پَتہٕ ترٛوومَس بٲدیانہٕ۔ وۄنۍ ترٛوومَس میٖٹ مصالہٕ۔ اَمہِ پَتہٕ ترٛووُس اجوایِن رَژھ کھنٛڈ تہِ۔ اجوایِن چھَس بہٕ پرٛٮ۪تھ کُنہِ سِنِس منٛز استعمال کَران۔ اَمہِ پَتہٕ ترٛووُس لیٚدرِ رَژھِ ہنا تہٕ سۭتی ترٛاووس مرژٕوانٛگن تہِ ٹیسٹ مُطٲبِق۔ یعنی کہِ اَتھ میتھِ مازَس چھِ تمام مصالہٕ آسان ترٛاوٕنۍ۔ یِم مصالہٕ تہِ کَروکھ تقریٖباً 1 مِنٹَس فرٛاے تہٕ اَمہِ پَتہٕ چھِ مےٚ وۄنۍ اَتھ آبہٕ ہن ترٛاوٕنۍ۔ سۭتی کَرو سُہ رَس قطرٕ تہِ ایڈ، یُس اَتھ ڈیٚمنہِ اوس ٲدۍ درٛامُت دۄد ہیوٗ رَس قطرٕ۔ اَمہِ پَتہٕ چھِ مےٚ اَتھ خوٗب کھَلنہٕ زٕ ژور دِنہِ تہٕ تَمہِ پَتہٕ تھاوَن بہٕ یہِ ٹھان دِتھ تہٕ دِمَس پاکہٕ ہن خوٗب۔ یُتھُے مےٚ باسہِ زِ یہِ ہیٚژٕن تیار گژھنہِ، اَتھ لوٚگ پاکہٕ ہن، تَمہِ پَتہٕ چھِ مےٚ اَتھ گٮ۪و تہِ کَرُن ایڈ۔ فی الحال تھٲو مےٚ لیٚج ٹھان دِتھ۔ خوٗب پاکہٕ ہن دِتھ کٔر مےٚ وۄنۍ اَتھ یہِ گٮ۪و ہن تہِ ایڈ۔ گٮ۪و ترٛاونہٕ سۭتۍ چھِ یِمَن مصالَن ہُنٛد ٹیسٹ نِکھران تہٕ بالکل چھِ وازوانُک مُشُک وٕنکٮ۪ن اَمہِ لیٚجہِ منٛز نیران تہٕ ییٖتِس کالَس گوٚو وۄنۍ میتھِ ماز تہِ تیار۔ بسم اللہ کٔرِتھ شیرَن بہٕ وۄنۍ یَتھ ٹوٗرِ پیالَس منٛز، تُہۍ وٕچھتو میتھِ ماز کیُتھ چھُ گوٚمُت۔ میتھِ ماز بناونٕچ فرمٲیش ٲس مےٚ اننت ناگ پٮ۪ٹھٕ خان فردوس احمدن دِژمٕژ۔ بہٕ چھَس یِہُنٛد تہہِ دِل شُکریہ کران، یِمو دِژ فرمٲیش تہٕ اَسہِ تہِ میوٗل موقعہٕ میتھِ ماز کھٮ۪نُک۔ لیٚجہِ منٛز چھِ بالکل وازوانٕچ ہِش خوشبوٗ نیران۔ وۄنۍ گوٚو، مےٚ ترٛٲو اَتھ میٚتھ زیادٕ پَہمَتھ، تَمہِ کِنۍ چھُنہٕ اَتھ سُہ نیُک ماز زیادٕ دوٗرِ اَتھِ یِوان کینٛہہ۔ تُہۍ ہیٚکِو میتھ کَم تہِ ترٛٲیِتھ پنٛنہِ مِزازٕ مُطٲبِق۔ ماشاء اللہ، ماشاء اللہ۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر یُس اَسہِ یِم نعمتہٕ چھِ نوش کرناوان۔ ییٚتٮ۪ن کَرٕ بہٕ سارنٕے وِورَن ہُنٛد تہہِ دِل شُکریہ ادا زِ تُہۍ چھِو میٛٲنۍ ویٖڈیو وٕچھان، لایِک چھِو کران، شِیر چھِو کران تہٕ جان جان کومٮ۪نٛٹ لیکھِتھ چھِو ذایقَس کشمیٖری کِچنَس لول بران۔ اللہ تعالیٰ بٔرِن تۄہہِ تہِ لول۔ اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے خۄش تہٕ خۄشحال تہٕ تُہٕنٛدۍ سٲری نیک مُراد کٔرِن پوٗرٕ۔ بیٚیہِ اولادَن کٔرِن اللہ تعالیٰ نیک تہٕ صالح اولاد عطا۔ مےٚ تہِ تھٲیزیو پنٛنٮ۪ن دُعاوَن منٛز یاد۔ تُہۍ تہِ کٔرۍزیو یہِ ریسپی ٹرٛاے تہٕ تُلزیو آزٕ ماہِ رمضان کٮ۪ن پٔتمٮ۪ن دۄہَن منٛز اَمہِ نعمتُک لطف۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار، ییٚمہِ ویٖڈیو برٛونٛہہ یُس مےٚ ویٖڈیو چھِ اپلوڈ کٔرمٕژ، تَتھ منٛز چھِ مےٚ سپیشَل ہوم میڈ تندوٗر بٲگِر خانہِ بنایمٕژ، تُہۍ ہیٚکِو سُہ ویٖڈیو تہِ وٕچھِتھ۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو تہِ ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل چھِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیوَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔